کرو أزِک ویٖڈیو سِٹاٹ. اگر کانٛہہ ویٖڈیوَس پٮ۪ٹھ نوٚو چھُو سَبسکرایب لایک تہٕ شِیر کٔرۍزیو. پٔکِو کَرو أزِک ویٖڈیو سِٹاٹ. دوستو بہٕ چھُس وَنان آنٛگنَس منٛزٕے لاگان پَلو, دور چھُ واتُن, کیٛاہ کَرو, وٕچھو وۄنۍ کیُتھ بَنہِ أزِک ویٖڈیو. آز چھِ دور تہِ کٔہر, اَپَر پیوٚو لاگُن, پھٮ۪رَن تہِ لاگہٕ بہٕ تُہۍ, پھٮ۪رَن تہِ چھُ لاگُن ضٔروٗری. أسۍ چھِ پنٛنِسٕے گامَس منٛز حظ ویٖڈیو بَناوُن. وۄنۍ چھُس نہٕ بہٕ باسان وَنان اَستان اَستان ہاووکھ, ییٚتہِ کۭتیاہ اَستان چھِ گامَس منٛز, ؤکیو بہٕ ہاوو تۄہہِ حظ اَستان. یَتھ نہ یی نہٕ مےٚ باسان آے پَلَستَر کَرنَس, مےٚ گوٚژھ آسُن تیٚلہِ کَم آب, ییٚتہِ چھُ واریاہ آب. چھُ ٹھیٖک, اَستان ییٚتہِ چھِ کٲم چَلان بۄنہٕ کَنۍ ییٚکیٛاہ ڈرٛین. یہِ گوٚو دوستو گۄڈنیُک, یہِ گوٚو ییٚتہِ اَکھ بیٛاکھ اَستان چھُ ہُتٮ۪ن, سُہ تہِ ہاوو تۄہہِ بہٕ اَستان اَکھ. اَتھ حظ آو آنٛگنَس منٛز, اَتھ چھا آنٛگنَس وۄنۍ ترٛٲومٕژ یہِ کیٛاہ, اَتھ اَتھ چھِ کٲم چَلان, وۄنۍ ترٛٲومٕژ آنٛگنَس تہِ, چھِ بَمبَر تہِ کٔہر. بِسمہِ اللہ, یہِ گوٚو بَرمٔلۍ صٲبُن اَستان. تِم چھِ کُلۍ تہِ واریاہ, پیٚوان چَپٕنۍ نٮ۪بر کُنُے تھاوٕنۍ. آنٛگنَس چھِ أسۍ وٕنی, گوٚژھ بہٕ بیٚیِس اَستانَس پٮ۪ٹھ, سُہ تہِ ہاوو تۄہہِ سُہ بیٛاکھ اَستان تہِ. مگر اگر یہِ ویٖڈیوَس پٮ۪ٹھ نوٚو چھُو سَبسکرایب لایک تہٕ شِیر کٔرۍزیو. اَتھ اَتھ اَستانَس ہُہ چھُ اَستان, اگر تُہۍ زوٗم کَرٕ ہا بہٕ تہٕ مگر یہِ گژھِ نہٕ پٔرفیٚکٹ زوٗم کینٛہہ, پٔکِو بہٕ ہاوو تۄہہِ وۄنۍ أتی اَستان. دوستو ووتُس بہٕ بیٚیِس اَستانَس پٮ۪ٹھ, ہُے وٕچھِو بیٛاکھ اَستان تہِ, اَستان بیٛاکھ ییٚتٮ۪ن, اَتھ تہِ چھِ کٲم چَلان. اَسَلامُ علیکُم, اَستان بیٛاکھ چھُ یِکُن بالَس کُن, ییٚتہِ چھُ وۄنۍ جنٛگُل یَپٲرۍ, اَتھ تہِ چھُ أکِس چَلان کٲم. ؤکِو یہِ ہاوو تۄہہِ أسۍ ہَپٲرۍ, أمِس وَنان قٲدِر صٲب, پوشہِ کُلۍ تہِ رُوِتھ, اَتھ چھِ یہِ آنٛگنَس, اَتھ چھِ ہَپٲرۍ تہِ یہِ کَرُن بہٕ یہِ پٕلین. دوستو بہٕ ہاوو تۄہہِ وۄنۍ یہِ أنٛدرٕ تہِ, یہِ کیُتھ چھُ أنٛدرٕ, پٔکِو وٕچھِو أنٛدرٕ کیُتھ چھُ یہِ, یہِ کیُتھ چھُ أنٛدرٕ. تہٕ مےٚ اوس کالہٕ تہِ کَران اَکھ جِگر کھوٹا فون, دَپان اوس ترٛالَس منٛز کۭتیاہ اَستان چھِ, تٔمِس چھُس بہٕ گُزٲرِش کَران چھِ واریاہ, اگر کٲنٛسہِ یِم اَستانُک ویٖڈیو لوٚگوٕ پَسنٛد تیٚلہِ کٔرۍزیو سَبسکرایب, اگر نہٕ لوٚگوٕ تیٚلہِ کٔرۍزیو نہٕ کِہیٖنۍ.